پرانہ مجید چھ بازیا لفظن مز دپان دپان ہے اسہ ہسا چھ اکوئی وجہ یہ بٲژ کیاز بنو اسہ مرحبا یہ بٲژ قرآن چھنا سورے دپن لی یسکن الیہا یہ بٲژ بنو مے مرد سند دلک سکون لول کرو سبحان اللہ مرحبا یہ بنو مے آخرا صاحب پیتو جواب دن یہ بنو مے مرد سند دلک سکون قرآن مجید دپان دپان سکون چھ میلان دویو چیزو امہ علاوہ چھ مے تریم چیز قرآن مز پورمت نہ مے اسی پن علمیت ونان دون چیزن مز ون خداین سکون دپن الا بذکر اللہ تطمئن القلوب ذکر کرزی میانس ذکر سر میلی سکون البتہ اگر ذکر بغیر تشو یسن سکون میلن تیل کر نکاح خاندارنی تھل تھل وچھن ست میلن دلن سکون یہ کس ون ذات پاک ساری ونو ذات پاک یس بن میں امس مردس دلس سکون مگر قرآن مجیدن تو قانون دپن الرجال قوامون علی النساء مردن چھ اخ سٹپ زنان ہن کھت ہیور مرحبا مردس چھ امس چھ حکم حکمرانی کرنک طاقت مگر امیک مطلب گو نہ سہ مانہ تمس کھورس تل تیل دپن و آشرو ہن بالمعروف یمن ست ازو کرن حسن سرو مرحبا یمن ست ازو کرن یہ کس ون ذات پاک گو اس نکاح چھ یہ بندن یہ وعدہ اس ون شروعات نکھچ کر اس ون اخ اکس کور اخ قبول مہارازن کیا چھ ونمت مے کور قبول چھنا پگہ یلی مہاراز خاندر کرن پت نیر کام پن مزور ڈیوٹی تنخواہ ان گھر واجن دپس پت کن رک صابن انز پلو انز شمپو پاکٹ انز چائے انز لیدر انز اگر یہ جوان پانس سوال کر دب آز تام چھن مے کانس ونمت آز تام چھن مے یم چیز اما آز کیاز چھ مے یہ ونان اگر یہ بزبان تخیل امس ون مے ونتم بہ کیاز انے ژے یم چیز خاندر ہسا چھ مے کورمت ژے سی مگر یم چیز اور چھس جواب میلن دپن چھس یل ژے مولوی صوبن دپیاو نے کورتھا قبول ژے کیا دپوت یہ چائے پور چھ ژے کرمز تمی سات قبول ہائے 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 یہ میون پلو چھت ژے کورمت نہ ساری چھ ونان کی یہ چھت ژے کورمت یہ میون نن چائے انن یہ چھت ژے کرمت یہ مے کور قبول چھن لکٹ مانی تھاوان مرحبا یہ چھن لکٹ مانی تھاوان ات قبول یتس اندر چھ واریہ قبول ات تھین قبول ذات پاکی آدم علیہ السلام کیا وایت اس نہ تھی نندر کھ مے باسان گرمی گئی سہ کیا وات اس وات نا سہر مول باب آدم یل جنتس مز ترو اللہ تعالی ہن دپن آدم چے گوی مفت جنت لکن چھ پیون کماؤن اس کیا پیون دپس چے گوی آخ تو چاگ جنت یل آدم کوش کرن جنتس من چاو ربن دپنس آدم مز چھا کالس نہ زی تیو حرکت کیا ون مزہ دپن میان مولا یتی اس نا مزہ یت نی پیون منگن کی تیل دھی بہ دلس من چھس خیال کرن سہ چیز چھ گھن حاضر یہ جنت کوتا مزدار یت زی منگن چھ دلس مز آو خیال سہ چیز چھ دپن مزہ دپن میان آدم مدے چا سارسی جنتس دپن میان پروردگار کم کم نعمات یت جنتس اندر یتن پیون زبان مژراون یتن پیون کی منگن آدم تیل دپن یہ مے دلس من خیال چھ گھن تی چھ حاضر کرن ذات پاک حضرت اللہ
دبن آدم مدے چھو یاد جنت اس دبن میانی مولا ہر چیز چھو یاد جنت اس مز موجود مگر اگر می آدم پیغمبر اس جنت اس متعلق ونک بون یوت یوت سوری چھو یت موجود مگر رب می نہیں مزے یوان نہ لول کریو سبحان اللہ دبن میانی آدم راد کیا اخ تکلیف معاف اگر تو یوک یوک پکی می گژھن تو می نہ مزے یوک یوک مولا جنت میانی مولا جنت تمام پھل میانی مولا یہ منگن آش تن منگن ضرورت تیس خیال کران تو سہ چیز گھن دپن آدم تیل کیا دپن ربا سوری چھ یت مگر می دل راون لول کریو ساری سبحان اللہ دپن میانی مولا می چھ سوری یت مگر می چھ دل راون دپن آدم وین دپن خدایا چھنا کا علاج میانی مولا چھنا کا علاج دپن آدم مبر پروائی یل سا آرام کرک امیک علاج تی میل پانے آدم ترو نندر کل کور یت پہ نظر مطلب گو کلس کور یت پہ آدم یت آرام ہت ترا کھوور لر کان تلکڑ پروردگار حضرت ہوا آمے ات بام بیک لڑ سبحان یل حضرت ہوا علیہ السلام بوٹ کن گئی پد آدم چھ تھل تھل وچھن دپن آدم ہت ات بڑا حضرت ہوا کن ربن دت ندا آدم کیا ہوا دپن میان مولا سارسی جنت مز نئی سکون امس وچھ وچھ آو دلس پانے کرا دپن میانی آدم جنت تمام نعمات موجود ثک مگر دپن می آو نرارے دپن ربا یہ بنو تھن تو بنو تھن کیا دپن آدم چانی چن کتھائی آدم چانی چن کتھائی تادم قیامت یم تی اولاد یون ول آسنے ٹھ آوئی خاندار سی دلس قرار تمن تی خاندار سی دلس قرار یہ دل یہ بدل کی چیز یہ پاک رشتہ یہ نبر کن دون لفگن ہند رشتہ یت اکس خوف روزان بیا گوسن وچھن یت کوتا مز یت تمنا گسن پانچ دہ گسن بی اچن تمن گس پائی لگن یہ حلال کورمت ذات پاک رت گو رت نہ مے دیو جواب رت گو موکر گو حلال گو حرام گو ات مون دم یہ دل دپن آدم چی دل سکون چانن اولادن تی دل سکون جب آدم نے سنا آدم ہوت دستی مبارک بڑاون حضرت ہوا علیہ السلام کن تب نس ربن آدم ات رکاو کرو سری صبح دپن میان آدم دستی مبارک رکاو دپن میان پاک ربا مے کیا ات رکاو دپن آدم پیغمبر یہ ناشن مفت حلال کے آدم ینا چن مفت حلال کیم دپن میان ربا مجھے کیا کرنا ہے دپن پہلے مہر ادا کرنا ہوگا گوڑ پی مہر دن تو یہ گسی چپڑ حلال یہ گھر چپڑ دپن خدا مہر دس دس مگر مے ون بہ لول کرو سبحان دپن میان ربا جنت چون جنت چون جنت کی نعمات چون ہوا چون آدم چون مے ونکھنا بے دم تو دم کیا دپن آدم یہاں ویسا کچھ نہیں ہے جو تو ہوا کو بطور مہر دے دے دپن ربا تیل ون تم سی دپن مہر چھ ضروری دن یہ واجب دپن ربا مے کیا چھ دن دپنس اے آدم من تو صلی علی حبیبی شرین مر پوس نکے روپے نکے دولت نکے لول سان پر وہی لٹ درود برزات محمد رسول اللہ نبی پاکس پیٹ پر وہی لٹ یہ بن چون وگر مشیر من درود پرو تم کم اولاد گئی
یمن ماجہ ہند مہر یاد آس نظ لول کرو سبحان اللہ تم کم حض اولاد گئی یمن ماجہ ہند گھنا آن یاد ماجہ ہند مہر درود برزات محمد رسول آدم پیغمبرن دوپ دوپن ین باس تن چھو ی نبی دوپن ین باس تن چھو ی نبی اتا خاندارن حلال کرن ویز تہ چھ مے ی نبی لول سان پرن وہی لٹ درود برزات محمد رسول اللہ ہوا گئی حلال سوال چھ امس کیاز پیو ناو ہوا أمس كيازِ پیو ناو ہوا چھ درامت ہائی مز ہائی مطلب گو زند کیا ہائی مطلب کیا گو دپن میانی آدم زند زوئی کڑمئی لرکان تل زند زوئی کڑمئی لرکان تل اوئی پیو أمس ناو ہوا ہے سجن ہائی س اللہ اللہ مے دوپ میانی مولا یہ کتہ گڑتن دپن آدم یہ کڑمئی کھوورِ نہ سوری کھوس نہ بگر کتھ دپن آدم یہ کڑمئی کھوور لرکان تل مے دوپ میانی ربا یہ کیا دپن أمس دیتم اعزاز مے دوپ ربا اس مردس دلس سکون بن اس مردس دلس قرار بن یہ چھا یہ آلہ یہ مستورات آسن دپن اوا مے دوپ ربا بنو تھن کتھ دپن کھوور لرکان تل مگر مے دیتو جواب یل تی کا رس کام کرو یہ چھ وال دچھن کرن کن کھوور تھی ونانی مشیری اچو مشیری اچو پلو لاگو کھمو چمو شنگو تمام رس کام گسن دچن دچن نہ لول کرو سبحان اللہ تمام رس کام گسن دچن دچن میان ربا یہ کام کیاز کرت کھو بی اوسی نا بدل کہتان بی اوسوئی نا بدل کہتان یم تان پیٹ یہ خاتون بنائی ہے یم تان پیٹ یہ سانی موج بین کورت خاندارین بنائی ہے دبن میانی بندہ کیا ونائی عالمو کیا فکر تار کہت دبن جسم جن بن من تانن پیٹ بناوم نا ایم موجود جسم جن بن من تانن پیٹ بناوم نا ایم موجود یتن تیم سوئی وکار دکھ ید بوٹس تو خربانس شی وندین اللہ جسم کن بن من تانن پہ بنو نی موجود یت نم سی وکار دس قربانس تو بوٹس دن ہرم تانن پہ بنو نم موجود ان کلس پہ کھال ان کلس پہ کالی ہن مردان طاقت مشراو ربا تل دپن نہ کھال زن زیادہ ہر نہ کھال زن زیادہ ہر نہ کھال زن زیادہ بن ربا تل دپن کھوور لرکان تل بنو مے امے موجود اتھ لرکان لر چھسن دل امس دیز اتھ دلس مز جا اوے آئی دشن لڑکان پید کر یا کھوور پید کر دل کھوور وچ اللہ تعالیٰ پہ کم حکمت دپن یہ بنو مے کھوور لڑکان تل ات لڑکان لر چھسن دل امس دیز دلس من جائے دپن یم دہ امس قدمن ست وات نائہ چان گھر سکون مکلی یم دہ یہ کلس پہ کھال چان گھر سکون مکلی سکون گھر اگر قائم چھ تھاون امس تیز دل کس گھرس من جا بس ثو وچ گھرس مز یہ پانے حسن تہ جمال تہ سکون تہ اطمینان یہ اکولبرم یہ بیلنس یہ بیلنس گھس نا ختم گھن یم دہ انسان ات بیلنسس ختم کر کیا ات بیلنسس ختم کر تم دہ یہ پن پانے پنس گھرس لاگان بیلنس سینٹر یہ پردگار تھومت پتن اصول اوے نکاح کرن وال سند خاطر لازم سہ سمجھ گوڈ نکاح مسل ہے سہ سمجھ گوڈ نکاح مسائل واریاہ نوجوان فون تہ کر مز اس ونتا حس کی تمن اپریشیٹ کر کم سے کم احساس آسن مے پز کی ہچن چھنا نکاح اس کر تمس پز گوڈ ہچن مے کیا چھ کرن مے کیا چھ نہ کرن
میانیو عزیزو میانیو نوجوانو میانیو بزرگو اب اللہ تعالیٰ نے آدم علیہ السلام کو بھی جنت کے لیے حضرت حوا دی دبن سارسی جنت از چنتیو تمز یو تامز حضرت حوا علیہ السلام از تھل تھل وچن سوچ آج تی ونزیو کانسی مردس چوڑن دلو قرار یل مرد تھکیت پوٹل چو شامن واتن یل خوشکیل گرواجن چو پیار سان کلس بیڑ ات تھاون دوہلی کی تمامن گمن تو پریشانیان چھ گسن رخصا یہ چھن پان کی میں تو میان ربا دبن بوسے رحیم بوسے اس ربا میں چھن اتھی یوا چون رحیم چھن میں یہ رحم ہاو تہ میں تم یہ کتی ہے تو آئی نہیں شاید سمجھ کت کی رحیم چھو مگر رحم مائی اوچوس اوچوس اتھ دبن میان بندا اگر ون چل تمنا چھئی میون رحم چشمو وچھن اگر ون ژ تمنا چھوئی میون رحم چشمو وچھن خاندار نکن کرز پیار سان نظر میون رحم یی تہند سی بدنس مز بوز خبر کوتا کرتن مرد زنائن سی لڑائی پتہ کر شام دبس ون کے غلطی گئی امس خاندار چھ واریا کم روزن دلس پہ خبر یہ صحیح کت کی مردس لگن اڑ گنٹ سنبھلنس ہائے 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 جواب دیو سوری مردس چھ ہنا ٹائم لگن مگر امس خاندار یت یوں مے دو میانی ربا یہ گرواج نی کور کیا دی سا نرم دلاسن دبن جلدی جس نہ یا معافی مے دو مساوا دبن بوچس نہ دیون جلدی معافی اوئے لہذا میان رحمک پیکر میان رحمک مظہر میون رحم چھ بوزن یون امنی اندر مگر میانو جوانو میانو بزرگو نکاح کرن گو ٹھیک مگر اس وچھاو سانن گھرن من کیا دی بے کرنی در حقیقت چھ رات نکاح چھ اس کرن ضرور مگر خاندار نس چھن تمی آئی پیش یون یمی آئی فرمو جناب محمد رسول اللہ اب دیکھیں پیار کی بات آقا نامدار مدنی تاجدار تشریف آور گر کیا جواب ونیو سری میون تو چون تاجدار چھ گر تشریف آور نہ حضور علیہ السلام چھ گر نبر ایک دو درامت واپس آئی سفر چھا کامی چھا مزور چھا کت چھا نبی کریم آئی تھکت کیا آئی ییلہ آقا نامدار اندر ویت ندا لائن دبن عائشو اتہ دیو نا تریش تریش چھ جناب محمد رسول اللہ ام المومنین حضرت عائشہ زائی جلدی اندر اندر کنن تریش گلاس مگر عجب اتفاق امس لجمس پانس تہ تریش امس لجمس ام تل نصب گلاس تہ ات کوتا رو نہ جلدی ونیو کوتا رو نصبی اونن اگر اس مز اس کان تھکمت پتہ دپو خاندار تریشن پتہ ان سو اوڑی ایمو دو بھائی زو بے ون ہو سوت یل نہ مر ہشنو کھ تمو بایو شکت لدو تمو کیا چھ یوان یہ چھ سون طریق نہ جواب ون شاس بوز اس نہ ساری ماج بین کور و یم طریق سانے کور چھ نا مگر میرے عزیزو میرے جوانو میرے بزرگو جب حقا نے ادا گلاس دیکھا حضور فرماون عائشہ یت کیا جوڑ ان میان نبی می حز استریش لجم توئی چیم اڑ پانس تب نبی پاکن تل ما چھ یاد ید گلاسس کتت چھ چ لب لگم دبن محبوب یتت خارج چھ دبن عائشہ یہ گلاس پھرہن تتی لاگ حز بو لب یتت چھ عائشہ ہن لب لگ اللہ تتی لاگ حز بو لب یتت حضرت عائشہ ہن چھ مے دو میان محبوب ام سر کیا گس نندر کھس شاہ لول کرو سبحان اللہ ام سر بڑا کین دو بننا تریج گسیا کم دپنا محبوب میان ام سر کیا گس آت جائی وٹ لاغن سی دو بن ام سر چھتی گسن ین چا پائی چھے لگا مے دو میان نبی دو بن یل شیش چھ پھٹن یمن لاغو پھیوی کول تو یمن چھ واٹ لگن اگر یل دل چھ نا پھٹن یہ عمل چھ کرن تو دلن چھ واٹ لگن ام سر کیا گئی دوبن گش نہیں کی عائشہ گئی دل خوش حضرت عائشہ گش دل تی چھ پسند جناب محمد
کس کر امی آو آقایو نام برونٹ کال اس ونن دپان اس خاندار نیون چھوٹ کھون چھو حرام خبر حظ صحیح چھ حظ کیا اس ونن خاندار نیون عائشہ دپان چھوٹ حرام چھن کتھائی یل بو عذر کین دوہن مز اسس آسن میون نبی اس فرماون عائشہ یہ گو ناٹی ہن کر تیار بس تیار کرن حضور اس ناٹی پھل تلن دپان کھسا مگر باللہ چھ اگر سوری اندر کن تروت عائشہ دپان یل بو اوڑ ناٹی ہن اسس دہانی مبارکس من برن نبی اس رکاون حضور اس یور پن دہانی مبارک نیون حضور اسی اور دہانی مبارک نیون نزدیک ابن عائشہ سلام عورت بلمائیو سلام مےٚ دوٚپ میانہِ نبی ییٚمہِ سۭتۍ چھا کینٛہہ گٹھن نہ وُن نہ کینٛہہ گٹھن نہ کینٛہہ بڑن بس خاندارنہِ ہُنٛد دِل چھُ خۄش گژھان ییٚلہِ ژٕ أمِس دِل کرکھ خۄش یہِ کرِ چون دِل گرس روزِ اتہِ گژھِ نہٕ کُنہِ قٕسمٕچ پریشٲنی گرٕ روزِ سکوٗنس منٛز گرٕ روزِ اطمینانس منٛز اچھا چلے آگے مگر حضور مختصر کرٕ بہٕ پنُن گفتگو مگر نبی کریم علیہ الصلوۃ والسلامن چھِ خاندارنہِ واریاہ شک نہ تۄہہِ کھٔژوٕ نِندٕر گرم چھُ مےٚ چھِ پاے مگر رس کھنٛڈ پیٚیہِ تۄہہِ ہیٚمت کرٕنۍ حضوٗرن چھِ خاندارنہِ مےٚ دوٚپ میانہِ نبی سانٮ۪ن گرن منٛزٕے کالہٕ تہِ لڑایہِ سانٮ۪ن گرن منٛزٕے صبحن تہِ لڑایہِ ہمساین تہِ چھُ وۄنۍ معلوٗم ییٚمہِ گرٕ نِش توبہٕ تقسیٖر دۄہے چھِ آسان یِمن دۄن بٲژن لڑٲے دوٚپُن اُمتی یِہے گٔیا دیوانگی ژےٚ چھے نہٕ اکھ پلن مےٚ آسہٕ کاہ پلن ژےٚ چھے نہٕ اکھ پلن مےٚ آسہٕ کاہ پلن کہن چھُ نبی پالن کہو منٛز چھنہٕ اکھ تہِ شِکایت کران نبی سٕنٛز کینٛہہ اللہ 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 کہن چھُ پالن جِنابہِ محمدُر مگر اکھ تہِ چھِنہٕ شِکایت کران مگر دۄن ہُنٛد کرو أسۍ خاص تذکر أکۍ سُنٛد کوٚر اسہِ حضرت عایشہ سُنٛد بیاکھ چھِ نبی صٲبس خانٛدارٮ۪ن حضرت خدیجہ تَلہٕ حظ ؤنِو مےٚ کیازِ ووٚن یِمنٕے دۄن ہُنٛد عایشہ چھِ زیادٕ لۄکٕٹ نہ نِندٕر کھٔژ عایشہ چھِ خدیجہ چھِ مےٚ دوٚپ میانہِ نبی ییٚتہِ چھِ لُکھ ونان ہے تٔمۍ ہسا کوٚر شُوٲرشہِ کورِ سۭتۍ خبر تۄہہِ کیاہ ونان ہے یہِ شوٗبیا مےٚ دوٚپ شُوٲرِش آیی أتھۍ ژتجی ؤرِش آیی نہٕ أتھۍ کینٛہہ اگر حسدُک عٲنک لٲگِتھ آسہِ ہا نہٕ ییٚلہِ حسدٕچ عٲنک لٲج نہ پتہٕ کیاہ یی بوزنہٕ نہ حظ اگر مےٚ کرٛہِنۍ چشمہٕ آسہِ لٲگِتھ مےٚ کیاہ باسہِ ٹینٛٹ مگر یہِ ما چھُ کرٛہُن نہ حظ تَلہٕ حظ جواب ؤنِو اگر بہٕ سبٕز عٲنک لاگہٕ مگر یہِ ما چھُ سبٕز یہِ کتھ چھُ قصوٗر تی چھُ یِمن بیدبن تہٕ گُستاخن گوٚمُت یِمو چھُ عٲنکے لاجمٕژ گُستاخان تُہۍ چھِوا بیدار ییٚلہِ ژےٚ آیہِ شُوٲرِش عایشہ ٲسۍ ژتجی ؤرِش خدیجہ آیہِ گۄڈنِچ کتھ دوٚیِم کتھ ییٚتہِ چھُوا دُنیاہس منٛز چھُ آسان أکِس کورِ سۭتۍ دۄن تعلُق خاص نِکاح برونٛٹھ اکھ تٔمۍ سٕنٛدِس مٲلِس تہٕ بیٚیہِ تٔمِس پانَس تُہۍ تھٔکِو اکھ یِمے چھِ حظ کِنہٕ بیٚیہِ پرٛژھو کٲنٛسہِ میانہِ وزیٖدو مےٚ ؤنۍ تو اگر عایشہ چھِ لۄکٕٹ ییٚمِس کورِ خانٛدر کرن تٔمِس تِنہٕ اعتِرازٕے ییٚمِس عایشہس خانٛدر کرن ییٚمۍ مٲلۍ مٲج صدیٖق اکبرن خانٛدر کوٚرُس تٔمِس تِنہٕ اعتِرازٕے نہ مٲلِس اعتِراز نہ ماجہِ اعتِراز نہ کورِ اعتِراز خبر نوٚمن کیاہ چھُ آز اعتِراز تُہۍ چھِو حظ بیدارٕے تِمن نہٕ اعتِراز اہن حظ یِمن آسُن گوٚژھ تِمن چھُنہٕ یِمن کیاہ اعتِراز جدیٖد تحقیٖق مُطابِق چھِ حضرت عایشہ صدیٖقہن تَمہِ دۄہ نِک عُمر ٲسمٕژ 19 ؤرِش کوتاہ بَدٕ قٕسمٔتی چھُ اَسہِ چھُ بدل مسلہٕ گوٚمُت سٲرسٕے أسۍ چھِنہٕ ہٮ۪کان صحیح مانوَن منٛز دیٖن تہِ ثٲبِت کٔرِتھ تۄہے عایشہ کا معاملہ ہو گیا اب خدیجہ کا معاملہ دیکھیے میون نبی ییٚلہِ خدیجہ سۭتۍ نِکاح کَرَن کٔژ ؤرِش خدیجہ
کژ ورج ختیجہ میون نبی کژ وہر پنچ وہر میانو نوجوانو تقریبا چ پندہن وہن یا علاوہ ورس حضرت ختیجہ روزن نبی سنجس نکاس من دپن ایٹس کالس ختیجہ نبی سنجس نکاس من اوس دویم نکاح کورین جناب محمد رسول اللہ دویم نکاح کورن کیاز حضرت خدیجہ اس تیوتہ پیار تہ دیوان محبت دیوان مے تو میان نبی یمن سے چے خاندر کا زنان کرے یت امتس وان تہ چے کیاز پی کہن ہن ضرورت تو مے پی نہ کہن ہن ضرورت کہن پی میان ضرورت ہے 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 مے پی نہ کہن ہن ضرورت کہن پی مے تو میان نبی کیا دبن عائشہ ہس بغیر یم تہ مے خاندار نی چھے اخ کرن صاحب تنہرش اے یہ چھوا سری اے کرن صاحب تنہرش محبوب تل دبن تہ من سارنی او ڈائیورس گومت طلاق لوگمت اڑن اس خاندار مہمیل مے دب یمن وای زنانن چن کہ تلن وول یمن بن سہار جناب محمد رسول اللہ اے کتہ بن یہ نبی مگر اس توک نین پن نہ سمجھ نہ توک پن نبی سمجھ نہ توک پت کنس سمجھا حضرت خدیجہ سے گو نکاح حضرت خدیجہ یہ نبی سو وچھنا ہے تا دمن تا یہ لاکھ تو کھس نند خدیجہ چھ نہ ژجی وری کتہ پنچ پیٹ چھ حضرت خدیجن آلریڈی امبرو نکاح کری میت تو چھوا سری حاضر ویل نبی پاک سے نکاح کرن نا چونکہ امس نا تیسا امیش ضرورت تو آوا سمجھ یتھم نبی پاک وچھنا دپن لاکھ مطلب خدیجہ تیل دپن دل چھم دپن موج چھ نہ وچھمز موج چھ نہ وچھمز اد وین دپن وین دم بمس خاندارنی ہند تہ پیار ماج ہند تہ پیار اتنا پیار برابر مل گیا میون نبی چھ گژھن گارس من کوت آقائی نامدار مدنی تاجدار یل اور یون حضور تشریف انن آقائی کونین دپن زمبلونی یا خدیجہ مترات پیٹھ کے پرد دمنس کیا دمنس بکھوت ساز مطلب چھ پگاش میں لکن دپن خدای چھ اخ سختی گسنی نی ایم تل تو ترونس پرد خدیجہ چھن وننی نبی اس نہ خر مے دوس ٹاٹھ خدیجہ ژٕ کیازِ نہٕ دپان دوٚپُن یہِ چھنا معتبر زنہِ تہٕ عام زنہِ فرق یۄس عام زٔنۍ آسہِ سۄ چھِ خاندارس اورٕ یِنُے دپان خٲرٕے چھِ ژےٚ کیازِ بٕتھِس تیزر سُہ چھُ گۄڈنیُک ٹاپ ژھٕنان ہتو پننُے پریشٲنی نٔے پتھر تہِ بیٚہن نہٕ تُہۍ چھِ مۄہنوٕے زانہِ سُہ کمہِ پریشٲنیو منٛز گۄڈنِچ ٹاپ چھِ وسان تٔمسٕے مگر خدیجہ ٲس عقل اوے کوٚرُن سوال آقائی نامدارن ترووُن پرد حضورن ییٚلہِ تھوڑا قرار آو خدیجہ آیہِ برونٛٹھ کُن لرِ بیٖٹھ نبی پاکس تہٕ ووٚنُن دوٚپُن میانہِ محبوب خٲرٕے اوسا دوٚپُن خدیجہ خٲر آز کر رۄبن مےٚ پٮ۪ٹھ وحی نٲزِل دوٚپُن میانہِ نبی ژٕ مہٕ بر ان کل تسیٖل الرحیٖم و تحمیل القل و تقسیٖم المعدوٗمت و تُعیٖنُ علی نوایہِ بالحق چنہٕ حد ہیٚکی نہٕ کانٛہہ مُصیٖبت تہٕ غم نزدیٖک یِتھ کینٛہہ لُکھ حظ چھِ رِشتہٕ ژٹان تُہۍ چھِو رِشتہٕ جوڑان یا رسول اللہ تُہۍ چھِو رِشتہٕ لہٰذا ژےٚ نہ حظ واتی نہٕ کانٛہہ تکلیٖف تہٕ پریشٲنی آ یِم گٔے کٔمۍ سٕنٛز خانٛدارنہِ ہِنٛدۍ حقوٗق مگر خانٛدارَس تہِ چھِ کینٛہہ حق خانٛدارَس چھِ تیٖتیٛاہ کہِ تِمن چھُنہٕ شُمار أکِس کَتھِ منٛز کَرٕ بہٕ اختتام پَنٕنۍ کَتھ آقایہِ نامدار مدنی تاجدار علیہ السلام فرمووُن اگر مردس خوٗن تہٕ بیٚیہِ پاک نیرِ پھٔٹِتھ خوٗن تہٕ بیٚیہِ پاک نیرِ پھٔٹِتھ خانٛدارِنۍ لیٚیَس زیٚیہِ سۭتۍ ہیٚرِ پٮ۪ٹھ بۄن تام فرمووُن اکھ حق تہِ گوٚژھ نہٕ خانٛدار سُنٛد اَدا کینٛہہ اکھ حق گوٚژھ نہٕ ادا نہ سُہ حق گوٚژھ نہٕ ادا کینٛہہ کیازِ أمۍ سٕنٛدۍ حقوٗق چھِ تیٖتیٛاہ زیادٕ تۄہہِ چھو توجوٗ گٔے اکھ کتھ دوٚیِم کتھ فرمووُن اگر اللہ تبارک و تعالیٰ سُنٛد نبی خۄدایت بغٲر بیٚیہِ کٲنٛسہِ برونٛہہ کَنۍ سجدٕ کرنُک تۄہہِ حُکُم دی ہیٚو تیٚلہِ وَنہِ ہے مستوٗراتن تُہۍ ٲسۍ زیو پنٕنِس خانٛدارس برونٛہہ کَنۍ سجدٕ
مگر یم زکات گیس کلیر ساریو کھل مزدار کتھ چھ یہ خاندار تہ گو پوز خاندارن تہ آئے سمجھ ساریو کھت بوڑ مز چھ ون اتہ ام پتہ سہ گو والد نسبتی ہیہر باب کت گھ توجہ چھ سارنی والد نسبتی کت ترشوئی چیز گھن یتس کلیر اس کیا ون کت گھ ہس پان محمد آقای نامدار مدنی تاجدار چھ گھر نیرن سیدوئی واتن حضرت فاطمہ نبی پاکن تشریف السلام علیکی یا فاطمہ فاطمہ سلام بنو دپن وعلیک السلام یا بی باب تو ایتی میان طرف سلام دپن فاطمہ تو کیا کنی زن پتر بوئے میون کت تھو تھن مطلب حضرت فاطمہ تہ زہرا رضی اللہ تعالیٰ عنہ کر خاموشی کیا کر دپن میانہ محبوب بہ کیا ونے میں کیا بولوں وہ کہاں دپن نہ ون دپن میانہ نبی سی بوز کت کت کرن کت من لوگ ہنا بول کر سبحان اللہ دپ یہ گھن کمن کمن گرن من سانن گرن ہن چھن مگر فرق کیا چھ سانن گرن من یل یہ گھس یہ بنن فساد سبب تہندن گرن من یل یہ گھس یہ گھن پیار خبر آیا سانن گرن من یل گھس پروردگار دی نجات در کاک نمون بوئی کاک نمت اڑ ناو مے وشر پہ تگان ون تمن کیا ناو پروردگار عالمین مطلب اوتر بوز مے اخ مسئلہ اکس جائے مطلب بہ گوس حیران تھی یہ مردن کور خاندارنہ سہ ان ویٹنگ یل کر تل گھنٹہ یل گو یہ گو ون تہد گرے لرے یل تور و تس کر کمس فون کر تم تر لاؤڈ سپیکر سر ویسے فون مگر یم سن گوڈنک جملہ اس واپس گوڈنیتھ تہذ غلطی اگر ام فون کور ون ون وچھو تو یم سن شرارت دوپس مے ون تو صاف ٹھے کن لڑکو چھ یہ فون بس یم چھ ز کت الحمدللہ دوشوئی خاندان چھ پولیس تھانس مان یہ کیا یہ مسلمان قوم تھی وز یہ مسلمان قوم اس کس حالت بدتر قسم دہ لاسٹ کت بوجھو آقای نامدار مدنی تاجدار دپن فاطمہ کج تھو تھنلی دپن کت کران دوران کت گو ہنا اور یور روشت گو حضرت علی المرتضی اے آہ گو شرارت کھسن بیاہ گو روشن ات تو ہت روشنس گو مزہ روشنس کیا چھو مزہ مزہ بچہ چھنا ماجہ روشن تمس کتہ مزہ لگان تو پہ کم من تمہ سو موج کر ہمس تہ کتہ مزہ پہ لگان یہ روشن کمال مگر گس کر کمال یہ نقص فرمنس ٹاٹ نبی تم گئی پہ گو کت دپن فاطمہ تہ بیو مے پی سہ کت میون نبی درو سیدوئی مسجد پاکس من ات وچن آرامس حضرت علی المرتضی شاہی ولایتس نندر پیمس میچ پہ دپن یہ میز لارمز کت نبی کریم آئی وتھراون میچ پان محمد رسول اللہ آقا نامدار میچ وتھراون مے دم میانہ تاجدار مدمیا یمن دست پاکن زو پنو اتو چھوا تھی امس یہ گرد وتھراون دپن دنیا کن تمام لوکن گس پائی لگن زام ترس قدر کرن پان محمد رسول اللہ آز کا سمجھ یوان زام ترس پان نبی کران قدر دپن اوئی موجود پھش دیوان حضرت نبی رحمت یہ گو نبی سن طریق وچنا وچھن زام ترس سن طریق نا لول کرو سبحان اللہ یہ ساری چیز اکسی جائے حضرت علی شنگت نبی فرمو کم یا ابو تراب یہ ون علی تھود وت دون یو میچ ہند مالیا وت تھود ایز اے لول کور میچ ہند میچ لارم میچ ہند مالیا حضرت علی لقب ابو
تنے پی کان پی دپن علی مے چھن دنیا تو دنیا اس من یہ کین یہ تیوتا ٹوٹ یوتا مے خوش چھ لگن یل مے کا چھ دپن ابو تورا کیاز کی مے چھ پان ونمت لول سان جناب محمد آقای نامدار علیہ السلام دپن ابو تورا تھود وات شاہی ولایت گئی تھود وچ شاد یا رسول دپن کیا سا خری ہوسا دپن کین پکس گرے کھس ہتا کیا ون علی کیا ون نہ لول کریو سبحان اللہ ہر باب وچھت یور نہ کہین فورن یہ چھ سنت علی یل آوا تو سمجھ کی آداب کیا چھ سانن گرن ہن یور فرموکھن واپس دپن پاکھس گس ون وات نو ون گھر نبی کریم ترو پان لاسٹ خجی چھ یہ تو کر دعا حضور ترو پان یمن رٹن حضرت فاطمہ یمن رٹن حضرت علی پنن دستہ مبارک فاطمہ سن دستہ مبارک پہ ترو نبی پاکن پنن دستہ مبارک پہ ترون علی سن دستہ مبارک دپن ونو ون دونوئی بات نبی چھ گوا لڑائی گئی سن صلحس من تبدی نہ کہ یہ پخت مالن أڑ دپن نہ ژٕ پکھ گٔے میٲنۍ کٲم پتہٕ ژٕ تھاو نظر بمے تِم پیٖر ویٖر ہیٚتھ انکھ گام انن یور گرٕ پننٮ۪ن بچن ہِنٛدۍ گرٕ مہ کٔرِو برباد کوٗر سمجھٲے ہُم کورِ ؤنِو لڑکہٕ تہِ سمجھٲے ہُم آداب چھِ سانٮ۪ن گرن منٛز دپن نبی کٔرِم ژٕ امہِ گرٕ منٛز نٮ۪بر درٛاے یِم روکھِ انور تۄہہِ آوا سمجھ یِم ٲسۍ وۄزل گٔمٕتۍ گۄلابٕکۍ پٲٹھۍ کٔمِس تام پے نظر دوٚپُن میانہِ نبی روے انور چھُ واریاہ وۄزُل امیُک مطلب گوٚو نبی چھُ واریاہ خۄش تُہۍ کیازِ آز زیادٕ خۄش دوٚپُن آسنا بہٕ زیادٕ خۄش تِمن دۄن چھُ صلح کٔرِتھ نبی آمُت یِم مےٚ روے زٔمیٖن منٛز چھِ ساروِیو کھۄتہٕ زیادٕ ٹٲ امیُک مطلب گوٚو پنٕنۍ کوٗر تہٕ بیٚیہِ یِم گژھن آسٕنۍ حضرت علی آو اکہِ دۄہ تۄہہِ چھا باسان نبی یَس کرِ کانٛہہ سوال پتہٕ کیاہ تگہِ نہٕ تٔمِس نہ تُہۍ نے وَنٲنی چھا حضرت نبی رحمتس تہِ کوٚرُکھ اکہِ دۄہ سخ سوال نہ سوال نہٕ سخ سوال تُہۍ گٔیوٕ شاید بور توجوٗ چھا بہٕ کیاہ چھُس وَنان لاسٹٕچ کَتھ چھَم حضوٗرن کوٚرُکھ یُتھ سوال کہِ مےٚ چھُ باسان یہِ چھُ سخ نبی یَس تہِ چھُ جواب دِنۍ مُشکِل بوٗزوا حضرت علی آو عرض کوٚرُن مےٚ حظ اوس سوال دوٚپمَس وَن دوٚپمَس ژےٚ چھےٚ یا فاطمہ زیادٕ ٹٲٹھ کِنہٕ بٔڑ نہ وَمٲنِو چھا سہل کِنہٕ سہل نہ بِلا چھو یہِ چھا سہل دوٚپُن ٹاٹھ نبی ژےٚ چھےٚ یا فاطمہ زیادٕ ٹٲٹھ کِنہٕ نبی کٔرِو مےٚ مےٚ چھُنہٕ سونٛچُن تہِ کِہینۍ ہے لولا سٲری صُبحن تہٕ میرے آقا کا جُملہ سُنی اور لذت حاصل کر لی آقای نامدارو فرمو واپس دوٚپُن علی چانہِ کھۄتہٕ چھے مےٚ زیادٕ فاطمہ ٹٲٹھ فاطمہ سٕنٛدِ کھۄتہٕ چھُ ہیٚمژٕ زیادٕ ٹو دَپان علی یُن مُرتضا آوا سمجھ کیاہ فرمٲوٕس ژٕ چھِ یِم سۄ چھےٚ یِم چانہِ کھۄتہٕ ٹوٚٹ مَسلہٕ گوٚو یہِ چھُ نبی صٲبُن طٔریٖق یِتھٕے پٲٹھۍ چھُ پیش یُن گرن منٛز اللہ تعالیٰ تھٲیِن سانٮ۪ن گرن تہِ آباد بَچہِ اَسہِ بَنے پَرِگارا یِہُنٛد گرٕ تہِ آباد یِہُنٛد خانہٕ تہِ آباد